السلام علیکم. وعلیکم السلام. ریاض وعلیکم صٲب، السلام. ریاض صٲب ٹھیٖک چھُو حظ؟ اَہن حظ اَوا اَصٕل پٲٹھۍ. میٖڈیا پٮ۪ٹھ چھُس حظ سُہیل، ییٚمہِ آو نِوٕز کَرو تۄہہِ حظ. آ ؤنِو ؤنِو، مےٚ کَریاوٕ تۄہہِ دۄیہِ ترٛےٚ لَٹہِ فون، تۄہہِ گوٚوُ وۄنۍ لٔبمٕتۍ حظ. کَتہِ لٔبوٕ تۄہہِ یِم؟ دِلہِ دِلہِ کَر وٲژ تۄہہِ نِش اِنفارمیشَن؟ سوٗنٛچِو بَہہِ بَجہِ. اَچھا اَچھا. یِم کٔرۍ مےٚ ٹھیٖک 12 بَجہِ رِکَوَر، مگر یِم ٲسۍ مٲران جگہ، یِمَن چھَنہٕ پَیی کَتہِ کیٛاہ آسہِ. اَچھا. اَوا اَوا، مگر یہِ چھُ بَچومُت تٔمِس نِیہِ بوٗزتھا. اَچھا. اَوا أمِس نِیہِ بَچو، کیٛازِ أمِس بیٚنہِ أمۍ چھِ نِمٕژ یہِ بیٚنہِ سۭتۍ نہ وۄنۍ. پَتہٕ دِمہٕ نا بہٕ ییٚتہِ حظ پَتہٕ تۄہہِ برٛونٛٹھ کَنۍ پَتہٕ سورُے. ٹھیٖک، تُہۍ کَر وٲتِو گَرٕ حظ؟ وۄنۍ نیرو أسۍ حظ، أسۍ واتو صُبحَس جوٚم، جیٚمہِ نیرو أسۍ صُبحَن، أسۍ واتو پَگاہ شام تام. خۄش چھُو تۄہہِ ریاض صٲب وٕنکٮ۪س؟ کیٛازِ یِم کٔرِو تۄہہِ خۄش خۄش چھُس مےٚ آو وَدُن، بہٕ کیٛاہ وَنَے ژےٚ. اچھا. زَبردَست خۄش، زَبردَست خۄش. ریاض صٲب، تۄہہِ کٔمۍ کٔروٕ یہِ اِنفارمیشَن کہِ یِم چھِ بَچہِ زٕ وٕنکٮ۪س دِلہِ منٛز حظ؟ یہِ حظ ٲس مےٚ رِکویسٹ پَنٕنی نا. اَہن حظ. مےٚ ٲس ہر کُنہِ شٲنۍ، مگر بہٕ اوسُس نہٕ یِم ہٮ۪کان رِکَوَر کٔرِتھ کیٚنٛہہ. اچھا. تہٕ یِم ٲسۍ پَکان اورٕ یورٕ، بہٕ اوس مےٚ ٲس پَتہ یِم کوٚت گٔے ٹرٛینہِ اگر کھٔتۍ، پَتہٕ کوٚت گٔے، پَتہٕ ٲسۍ أسۍ اَپٲری اَپٲری ژھانڈان ہر کُنہِ شٲنۍ حظ. اَہن حظ. تہٕ ژور دۄہ دِتۍ مےٚ جیٚمِس حظ ژھانڈان ژھانڈان، پاس ؤتھِو مگر یِم آیہِ نہٕ کیٚنٛہہ. یِمو ٲسۍ اے ٹی ایم منٛز چیک کٔرمٕتۍ رۄپیَس 500,000. اَہن حظ. أمۍ نِکَن ٲسۍ کٔرمٕتۍ 500,000 رۄپیہِ. اَہن حظ. پَتہٕ حظ آیہِ مےٚ لوکنَس نہ اَکھ، دوٚپُس ہے تِم وٲتۍ بانہل، بہٕ گوس بانہل بیٚیہِ واپَس نِیِتھ. اَہن حظ. ییٚلہِ بانہل ووتُس، تَتہِ پٮ۪ٹھ ووتُس تَتہِ نہٕ کُنی کیٚنٛہہ، تہٕ بہٕ ووتُس تَتہِ پٮ۪ٹھ گَرٕ، پَتہٕ دِتۍ مےٚ بہٕ کیٛاہ یَتھ یور. اَہن حظ. پَتہٕ حظ اوسُس بہٕ گَرِ، پَتہٕ وٕچھ مےٚ سُہ ویٖڈیو یِمَن بِچارٮ۪ن گوٚژھ نہٕ کانٛہہ کُنہِ جایہِ رَٹ، یِمَن چھُ آدھار کارڈ وَدھار کارڈ اَدلہِ بَدَل. تہٕ سۄ رِکویسٹ کَرے مےٚ پَتہٕ یَوٕ، دیُت مےٚ سُہ ویٖڈیو حظ پَتہٕ. اَہن حظ. تہٕ بَس یہِ حظ سۄے سۄے مہربٲنی حظ. تہٕ یہِ حظ کۭتیٛاہ شُکُر گُزار چھُ تۄہہِ پُلیٖسٕکۍ تہٕ لُکَن ہِنٛدۍ؟ اَتہِ حظ نہ حظ، شُکُر گُزار چھُس بہٕ ڈی سی سُنٛد، ایس ایچ او صٲبُن کۄلگامہِ کٮ۪ن، ایس پی صٲبُن، ہر کٲنٛسہِ أکۍ سُنٛد چھُس بہٕ یَتھ یہِ شُکُر گُزار. عوامَس چھُس بہٕ تیوٗت شُکُر گُزار، بہٕ کَتہِ اَنہٕ سۄ زبان تہٕ یَتھ یہِ تِمَن کَرٕ بہٕ تَتھ شُکرٲزی، کیٛازِ میٖڈیاہَس بٕتھِ میٖڈیاہَس چیٖز شُکرٲزی کَتہِ اَنہٕ بہٕ. لاکھ لاکھ شُکُر خۄدا ؤنۍ کٔرِو تھٲیِن جموں کَشمیٖرَس طرف یِتھ پٲٹھۍ بہٕ خۄش چھُس، یِتھَے پٲٹھۍ روزِ خۄش تہٕ خۄشحال وۄنۍ ہر کانٛہہ. اگر کٲنٛسہِ کانٛہہ بَچہِ اورٕ یورٕ آسہِ، تِم تہِ گژھِ خۄش خۄشحال پٲٹھۍ روزُن. مےٚ اوس یہِ زَبردَست دٮ۪ماغَس منٛز یہِ ٹٮ۪نشَن، کُنہِ ٹٮ۪نشَن مہ گژھِ نہ کیٚنٛہہ یا کانٛہہ چیٖز کیٚنٛہہ ما کَرنَکھ مارنَکھ ما کیٚنٛہہ. مےٚ اوس نہٕ یہِ خدشات، باقٕے اوس نہٕ مےٚ خدشات حظ کیٚنٛہہ. تہٕ یِم چھا ریاض صٲب دۄنوَے بَچہِ صحت و سلامت؟ اَہن حظ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ وٕنکٮ۪س اَصٕل پٲٹھۍ. تۄہہِ کٔروا یِمن سۭتۍ کَتھ بَچن سۭتۍ حظ؟ اَہن حظ. اَوا اَوا. چلو شُکریہ ریاض صٲب، چلو شُکریہ، مہربٲنی. السلام علیکُم.